اسہِ حظ گٔے ژور رٮ۪تھ پاوَر آسنہٕ سۭتۍ وۄنۍ کوٚر اَسہِ تٔتھۍ پٮ۪ٹھ حظ یہِ احتِجاج اوس ییٚتہِ ژور رٮ۪تھ ووت اَسہِ کَران کالہٕ صُبحَس وَنان کالہٕ یور چھُ اوس نہٕ واتان کٕہٕنۍ کوٗتاہ ٹایم گوٚو برابر گٔے اَسہِ ژور رٮ۪تھ حظ پیٚٹھی تہِ کَم نہٕ کِہیٖنۍ مگر نہ چھِ أسۍ کالچہِ چھُنہٕ اَسہِ آسان گٲنٛٹَس تہِ پاوَر یَتھ گٲنٛٹَس ترٛاوُن بیٚیہِ چھِ نِوان کِتھ پٲٹھۍ گٔے یہِ پرٛابلِم اَسہِ حظ دوٚپُکھ اَتھ دوٚپ ٹرٛانسفارَم وۄنۍ چھُ اَردَہَن گامَن ییٚتہِ حظ یہِ پاوَر گژھان اَتہِ پٮ۪ٹھ سَپلاے ییٚمہِ ساتہٕ تہِ پاوَر چھُ یِوان سُہ چھُ گژھان أتی واپَس نہ چھِ ہٮ۪کان أسۍ تعلیٖم کٔرِتھ نہ کینٛہہ تہٕ اَسہِ حظ چھُ بیٚیہِ اٮ۪کزام تہِ آز تہِ چَلان اَسہِ چھِ آز اٮ۪کزام تہِ چَلان أسۍ چھِنہٕ ہٮ۪کان صُبحٲے وۄنۍ کینٛہہ کٔرِتھٕے أسۍ چھِنہٕ ہٮ۪کان یاد واد کٔرِتھ پرٛابلِم ٲس اَسہِ بِجلی ہِنٛز اَسہِ اوس یُس گرٛڈ سِٹیشَن چھُ اَتٮ۪تھ ٲسۍ زٕ ٹرٛانَسفارمَر اَکھ کیٛاہ سا گوٚو اَسہِ خراب سِکِس کے وی تہٕ تَتھ گٔے ژور رٮ۪تھ اَسہِ خراب نٔتِس تَتے پٮ۪ٹھ گٔے اَسہِ زیادٕ پَہمَتھ پرٛابلِم تہٕ تۄہہِ کٔرٕو نہ حظ پی ڈی ٹی والٮ۪ن سۭتۍ کَتھ کٔر تَتہِ اوس گژھان تھوڑا بہت کالہٕ صُبحَس ٲسۍ کَران یِم کیٛازِ پَتہٕ آو یہِ سہلابُک قٕسطہٕ گوٚو پَتہٕ تہٕ تَتھ منٛز گٔے اَسہِ زیادٕ پَہمَتھ دیری میں اسی ضلعے سے جڑی ہوئی ہوں لوگوں کو بجلی کی وجہ سے بہت مشکلاتوں کا سامنا کرنا پڑتا ہے اب میں گورنمنٹ سے اپیل کرتی ہوں انہیں جلد از جلد بجلی حل کرے میں میر شاہدہ کونبل سے انڈین انہڑ کے لیے